ومن يضلله فلا هادي له، وأشهد أن لا إله إلا الله وحده لا شريك له، وأشهد أن محمدا عبده ورسوله، أما بعد. يا أيها الذين آمنوا اتقوا الله حق تقاته ولا تموتن إلا وأنتم مسلمون. يا أيها الناس اتقوا ربكم الذي خلقكم من نفس واحدة وخلق منها زوجها وبث منهما رجالا كثيرا والنساء. واتقوا الله الذي تساءلون به والأرحام، إن الله كان عليكم رقيبا. يا أيها الذين آمنوا اتقوا الله وقولوا قولا سديدا. يصلح لكم أعمالكم ويغفر لكم ذنوبكم، ومن يطع الله ورسوله فقد فاز فوزا عظيما. ألا فإن خير الحديث كتاب الله، وخير الهدي هدي محمد صلى الله عليه وسلم، وشر الأمور محدثاتها، وكل محدثة بدعة، وكل بدعة ضلالة، وكل ضلالة في النار. يقول الله تعالى في القرآن الكريم، بعد أعوذ بالله من الشيطان الرجيم. بسم الله الرحمن الرحيم. وإذ ابتلى إبراهيم ربه بكلمات فأتمهن، قال إني جاعلك للناس إماما، قال ومن ذريتي، قال لا ينال عهدي الظالمين. وقال الله تعالى: يا أيها الذين آمنوا صلوا عليه وسلموا تسليما. اللهم صل على محمد وعلى آل محمد كما صليت على إبراهيم وعلى آل إبراهيم إنك حميد مجيد. اللهم بارك على محمد وعلى آل محمد كما باركت على إبراهيم وعلى آل إبراهيم إنك حميد مجيد. رب زدنا علما، سبحانك لا علم لنا إلا ما علمتنا إنك أنت العليم الحكيم. ربنا آتنا في الدنيا حسنة وفي الآخرة حسنة وقنا عذاب النار. ربنا ظلمنا أنفسنا وإن لم تغفر لنا وترحمنا لنكونن من الخاسرين. اللهم اجعل القرآن عظيما وربيع قلوبنا ونور أبصارنا وجلاء أحزاننا وشفاء صدورنا. اللهم اشفنا واشف أمراض الحاضرين. اللهم اشفنا واشف أمراض الغائبين. اللهم اشفنا واشف أمراض السائلين. اللهم اشفنا واشف أمراض السائلين. اللهم إنا نسألك الهدى والتقى والعفاف والغنى. اللهم زينا بزينة الإيمان. اللهم زينا بزينة الإيمان. اللهم حاسبنا حسابا يسيرا. اللهم حاسبنا حسابا يسيرا. رب ارحمهما كما ربيانا صغيرا. رب ارحمهما كما ربيانا صغيرا. اللهم زينا بزينة الإيمان. اللهم زينا بزينة الإيمان. اللهم إنا نسألك الهدى والتقى والعفاف والغنى. اللهم إنا نسألك الهدى والتقى والعفاف والغنى. رب زدنا علما، علما نافعا، عملا متقبلا، رزقا طيبا. اللهم اشفنا واشف أمراض الحاضرين. اللهم انصر المسلمين في العالمين. اللهم انصرنا في العالمين. اللهم انصر المسلمين في الكشمير. اللهم انصر المسلمين في الكشمير. آمين يا رب العالمين. سُے ہوس تَے، سُے ہوسی، سُے سُے کٔرزِ ہے حاضو۔ سُے ہوس تَے، سُے ہوسی، سُے سُے کٔرزِ ہے حاضو۔ سُے ہو ساری اندیش قاسی، حاضو پایس پیتو۔ سُے ہو ساری اندیش قاسی، حاضو پایس پیتو۔ ییٚمۍ تھٲے ستھ زٔمیٖن آسمان کنگے، تٔسۍ بہٕ منگے سُے مےٚ دِیے۔ ییٚمۍ تھٲے ستھ زٔمیٖن آسمان کنگے، تٔسۍ بہٕ منگے سُے مےٚ دِیے۔ سُہ ییٚلہِ روشن عطرٕکۍ ہنگے، ادٕ کس بہٕ منگے، ادٕ کُس مےٚ دِیے۔ سُہ ییٚلہِ روشن عطرٕکۍ ہنگے، ادٕ کس بہٕ منگے، ادٕ کُس مےٚ دِیے۔ دل چھی گاڈ تہٕ حکیمو تھاوُن، ذِکرِ ہُنٛد کُن دِس لٔسِیو توے۔ دل چھی گاڈ تہٕ حکیمو تھاوُن، ذِکرِ ہُنٛد کُن دِس لٔسِیو توے۔ نماز چھے زٔمیٖنس پھل زن ووُن، ادٕ بہٕ چیٖنٮ۪نٛد کروس کھسیو توے۔ نماز چھے زٔمیٖنس فلزنا وونا۔ ادٕ بچی نیٚنٛدٕ کروس کھسیو توے۔ سُے ہو اوس تَے، سُے ہو آسی، سُے سُے کٔرزِ ہے حاضو۔ تمام قسمٕکۍ حمد و ثنا، تعریفاتن، تمہیداتن ہُنٛد حقدار سون رب کائنات۔ درود و سلامن ہٕنٛز ڈٲلۍ یِمن عظیم لمحاتن اندر سٲنِس سرور کونین حضرت محمد عربی صلی اللہ علیہ وسلم۔ ماہ ذی الحجہ چھُ أکِس عظیم پیغمبرس سۭتۍ اکھ گہرٕ تعلق۔ سُہ گوٚو سیدنا ابراہیم علیہ الصلوۃ والسلام۔ بیان کوٚر رسول اللہ صلی اللہ علیہ وسلمو، فرمووُکھ، تمام پیغمبرن اندر چھِ پانٛژھ اولو العزم رسول۔ تِمو منٛز کوٚرُکھ گۄڈٕنیُک بیان حضرت نوح علیہ الصلوۃ والسلام، دوٚیِم کوٚرُکھ بیان ابراہیم علیہ الصلوۃ والسلام، ترٛیٚیِم کوٚرُکھ بیان موسیٰ علیہ الصلوۃ والسلام، ژوٗرِم کوٚرُکھ بیان عیسیٰ علیہ الصلوۃ والسلام، اور پوٗنٛژِم سانہِ دِلُک قرار، سانٮ۪ن چشمن ہُنٛد شہجار رسول اللہ صلی اللہ علیہ وسلم۔ یِم چھِ اولو العزم پانٛژھ مرسل۔ اور یِمنٕے اندر چھُ ابراہیم علیہ الصلوۃ والسلام، ییٚمِس اکھ گہرٕ تعلق یتھ ماہ ذی الحجہ سۭتۍ، یتھ منٛز کامیاب کامران گوٚو ابراہیم علیہ الصلوۃ والسلام۔ یتھ رۄبن دِژ گوٲہی، یا رسول اللہ صلی اللہ علیہ وسلم، مےٚ آزمو ابراہیم علیہ الصلوۃ والسلام۔ وَإِذِ ابْتَلَىٰ إِبْرَاهِيمَ رَبُّهُ بِكَلِمَاتٍ فَأَتَمَّهُنَّ۔ مگر سُہ اُتریاو تِمن آزمٲیشن اندر۔ تہٕ عیٖد ہٕنٛدِس خطبس منٛز اختصاراً تِم چیٖز بیان۔ اور رب کرن بیان، ییٚلہِ یہِ آزمٲیشن پٮ۪ٹھ کامیاب گوٚو، کامران گوٚو، مےٚ کٔرۍ ابراہیم علیہ الصلوۃ والسلامس کینٛہہ انعام عطا۔ آز روزِ تِمنٕے انعاماتن متعلق لب کُشٲیی۔ گۄڈٕنیُک انعام، إِنِّي جَاعِلُكَ لِلنَّاسِ إِمَامًا۔ مےٚ کٔرمَے امامت عطا۔ کیازِ یہِ چھُ سُہ پیغمبر، یہِ چھُ سُہ رسول، ییٚمِس مُتعلق بیان کوٚر رسول اللہ صلی اللہ علیہ وسلم۔ بخاری کتاب الاحادیث انبیاء، ابو ہریرہ راوی حدیث، فرماوان رسول اللہ صلی اللہ علیہ وسلم، فرماوان، لم يكذب إبراهيم إلا ثلاثا۔ زٕہٕنۍ چھُنہٕ ابراہیم علیہ الصلوۃ والسلامن اپُز ووٚنمُت۔ زٕہٕنۍ چھَنہٕ کُنہِ قٕسمٕچ کمزوری آمٕژ ابراہیم علیہ الصلوۃ والسلامس۔ مگر ترٛٮ۪ن موقعن پٮ۪ٹھ ووٚن، یتھ أسۍ کمزوری ونو، ابراہیم علیہ الصلوۃ والسلامن ووٚن اپُز ترٛٮ۪ن موقعن پٮ۪ٹھ۔ مگر سۭتۍ کوٚر بیان رسول اللہ صلی اللہ علیہ وسلم، اثنتين منهن في ذات الله۔ اگر اپُز ووٚنُکھ، سُہ ووٚنُکھ رب العالمین سٕنٛدِ خٲطرٕ، سُہ ووٚنُکھ نہٕ پننہِ ذاتہٕ خٲطرٕ کِہیٖنۍ۔ دۄن موقعن پٮ۪ٹھ دِژ گوٲہی رسول اللہ صلی اللہ علیہ وسلم۔ گۄڈٕنیُک، ییٚلہِ پننِس قومس ووٚنُن، ییٚلہِ ابراہیم علیہ الصلوۃ والسلام سُنٛد قوم ابراہیم علیہ الصلوۃ والسلامن دعوت دِژ وِزِ وِزِ، قوم اوس نہٕ مانٲنی۔ اور وعدٕ اوس کوٚرمُت ابراہیم علیہ الصلوۃ والسلام، وتعالى الله لأكيدن أصنامكم بعد أن تولوا مدبرين۔ تُہنٛدِ غٲر موجوٗدگی اندر کرٕ بہٕ تُہنٛدٮ۪ن بُتن سۭتۍ انجام۔ بہٕ ہٮ۪مہٕ یِمن خبر تُہنٛزِ غٲر موجوٗدگی اندر۔ آو موقعہٕ، پیاران چھُ ابراہیم علیہ السلام، مےٚ گژھِ کانٛہہ موقعہٕ یُن۔ آو موقعہٕ، قوم درٛاو مٲلہٕ خٲطرٕ، قوم درٛاو جشن مناونہٕ خٲطرٕ، قوم درٛاو مٲلہٕ مناونہٕ خٲطرٕ پننہِ بستی، پننہِ علاقہٕ نِش نٮ۪بر۔ اور دعوت دِژٕکھ ابراہیم علیہ الصلوۃ والسلامس تہِ۔ وَل سا ژٕ تہِ۔ سٲرٕے بستی، سورُے علاقہٕ چھُ پنُن علاقہٕ ترٲوِتھ نٮ۪بر أکِس مٲدانس منٛز نیران دۄہ گُزاران۔ جشنس اندر، باقٕے چیٖزن اندر۔ وَل سا ژٕ تہِ۔ مگر فرمو ربِ کائنات، سورہ انبیاء۔ فقال، واپس دیُت جواب ابراہیم علیہ الصلوۃ والسلامن، فقال إني سقيم۔ مےٚ دعوت دِنہٕ والیو، ابراہیم علیہ الصلوۃ والسلام چھُ یورٕ واپس جواب دِوان، بہٕ چھُس بٮ۪مار۔ بٮ۪مار اوس نہٕ، پٔتۍ کِنۍ اوس مقصد اکھ۔ إني سقيم۔ تُہۍ نیٖرِو، بہٕ چھُس بٮ۪مار، بہٕ یِمہٕ نہٕ اَتھ جایہِ، بہٕ یِمہٕ نہٕ مٲلَس اندر، بہٕ کرٕ نہٕ تۄہہِ سۭتۍ شرکت۔ بہٕ چھُس بٮ۪مار، تُہۍ نیٖرِو۔ قوم درٛاو مٲلہٕ مناونہٕ خٲطرٕ، قوم درٛاو جشن مناونہٕ خٲطرٕ۔ یپٲرۍ آو ابراہیم علیہ الصلوۃ والسلامس اکھ موقعہٕ۔ یہِ درٛاو، ییٚتہِ یِم تمام بُت ٲسۍ جمع، ییٚتہِ یِم بُتن ہٕنٛز بندگی ٲسۍ کران، ییٚتہِ یِم بُتن ہٕنٛز عبادت ٲسۍ کران، ابراہیم علیہ الصلوۃ والسلام ژاو اور۔ فجعلهم جذاذا إلا كبيرا۔ تمام بُت پھٕٹرٲیِن، مکھ تُجِن، تمام بُت پھٕٹرٲیِن، تمام بُتن کوٚرُن تہس نہس ابراہیم علیہ الصلوۃ والسلام، سوائے اکھ۔ اکھ بوٚڑ ہیوٗ، أمِس ترٛٲوٕن یِم مکھ آویزان، اتھ منٛز تہِ اوسُس مقصد، لعلهم إليه يرجعون۔ اتھ منٛز اوسُس مقصد۔ گُزریو دۄہ، دۄہس پھٕٹرٲے أمۍ بُت، اکھ تھوونکھ بوٚڑ ہیوٗ، أمِس تھٲوٕن مکھ آویزان، أمِس تھٲوٕن تبر آویزان، باقٕے تمام بُتن کوٚرُن سنگسار۔ شامس ییٚلہِ قوم واپس آو، مٲلہٕ منٲیِتھ، جشن منٲیِتھ قوم واپس، ییٚلہِ یِمن بُتن کُن پیٚیہِ نظر، یِم چھِ کرٛٮ۪کہٕ دِوان، ہاے، سانٮ۪ن یِمن معبوٗدن سۭتۍ کٔمۍ کوٚرمُت یہِ انجام؟ یِمو کیٛاہ ووٚن؟ قالوا من فعل هذا بآلهتنا۔ اے سانٮ۪ن یِمن معبوٗدن سۭتۍ کٔمۍ کوٚر یہِ؟ إنه لمن الظالمين۔ یہِ چھُ ظُلم، یہِ چھُ انتہٲیی سختی، ییٚمۍ سانٮ۪ن معبوٗدانِ باطلن سۭتۍ یہِ انجام کوٚر۔ یہِ چھُ ظُلم، یہِ چھُ زیادتی، ییٚمۍ سانٮ۪ن معبوٗدن تہس نہس کوٚر۔ امہِ پتہٕ ووت بستی اندر، امہِ پتہٕ چھِ یِم پانہٕ ؤنۍ کتھ کران، دپان، اکوے چھُ یُس یِمن معبوٗدانِ باطلن انکار چھُ کران۔ سانہِ بستی اندر، سٲنِس علاقس اندر چھُ اکھ یُس ونان چھُ، قال أتعبدون ما تنحتون۔ یُس أسۍ ونان چھِ، تُہۍ چھِوا تِہنٛز عبادت کران یِم تُہۍ پننیو اتھو گران چھِو؟ تُہۍ چھِو تِمن بُتن ہٕنٛز عبادت کران یِم کنہِ تُہۍ پننیو اتھو چھِو گران؟ سُہ چھُ ونان، والله خلقكم وما تعملون۔ بہٕ چھُس یِم بُت تُہۍ، یِم چھِ رۄبن پٲدٕ کٔرمٕتۍ۔ یہِ آسہِ ضروٗر تٔمۍ سٕنٛزٕے کارستٲنی، یہِ آسہِ ضروٗر تٔمۍ سٕنٛزٕے کٲم۔ قالوا سمعنا فتى يذكرهم يقال له إبراهيم۔ امہِ قٕسمٕکۍ کلام چھِ کران ابراہیم علیہ الصلوۃ والسلام، یُس ونان چھِ یِمن بُتن مہٕ کٔرِو عبادت، یِمن مہٕ جُکِو، یِمن مہٕ منٛگِو، یِمن مہٕ جُکِو، یِمن مہٕ کٔرِو عبادت، یِمن مہٕ منٛگِو حاجات۔ یہِ گفتگو چھُ کران صرف تہٕ صرف ابراہیم علیہ الصلوۃ والسلام۔ دیُت یور قومن پیغام، کوٚر زِٹھیو مشورٕ، قالوا فأتوا به على أعين الناس لعلهم يشهدون۔ اگر تۄہہِ یہِ گُمان چھُو، یہِ چھُ ابراہیم علیہ الصلوۃ والسلام سٕنٛز کٲم، أنِوُن سا تیٚلہِ لُکن برونٛہہ کنہِ، أنِوُن سا تیٚلہِ مجلس اندر، أنِوُن سا تیٚلہِ زِٹھٮ۪ن برونٛہہ کنہِ، أسۍ پرٛژھو أمِس۔ آو ابراہیم علیہ الصلوۃ والسلام بُلاونہٕ۔ ابراہیم علیہ الصلوۃ والسلام آو بُلاونہٕ۔ قالوا أأنت فعلت هذا بآلهتنا يا إبراهيم؟ اے ابراہیم، ژےٚ کوٚرتھا سانٮ۪ن یِمن معبوٗدن سۭتۍ یہِ حال؟ ژےٚ کوٚرتھا سانٮ۪ن معبوٗدن سۭتۍ یہِ حالت؟ امہِ ساتہٕ ووٚن دوٚیمہِ لٹہِ اپُز ابراہیم علیہ الصلوۃ والسلام۔ گۄڈٕنِچ لٹہِ بہٕ چھُسو بٮ۪مار، مقصد اوس رۄب سُنٛد توحیٖد بُلند کرُن، مقصد اوس معبوٗدانِ بٲطلن انکار کرُن۔ دوٚیمہِ لٹہِ ییٚلہِ ووٚنہَس، اے ابراہیم، سانٮ۪ن معبوٗدن سۭتۍ کوٚرتھا ژےٚ یہِ انجام؟ یورٕ ووٚن ابراہیم علیہ الصلوۃ والسلامن دعوتِ فکر دِنہٕ خٲطرٕ۔ قال بل فعله۔ ہے، مےٚ کیٛازِ چھُو ونان؟ یہِ چھُ واضح۔ قال بل فعله كبيرهم هذا۔ یُس یہِ بوٚڑ ہیوٗ بُت چھُ، مکھ تہِ چھُ أمسٕے اویزان۔ تُہۍ چھِو مےٚ سوال کران، تُہۍ چھِو مےٚ پرٛژھان، مکھ چھُ أمِس اویزان، پرٛژھِو أمِس، فاسألوهم إن كانوا ينطقون۔ پرٛژھِو أمِس اگر یہِ کلام چھُ کران۔ اگر یہِ کلام چھُ کران، مکھ تہِ چھُ أمِس اویزان، ثبوٗت تہِ چھُ پریزنٹ۔ پرٛژھِو أمِسٕے، ژےٚ کیٛازِ کوٚرُتھ سانٮ۪ن معبوٗدن سۭتۍ یہِ حال؟ رۄب چھُ ونان، فرجعوا إلى أنفسهم فقالوا إنكم أنتم الظالمون۔ أنٛدری ووٚن یِمو پننِس پانس سۭتۍ، أنٛدری کوٚر یِمو یہِ چیٖز ایٚکسیپٹ کہِ أسۍ چھِ ظُلمس اندر، أسۍ چھِ ظُلم کران، یِم چھِنہٕ کلام کرن وٲلۍ، یِم چھِنہٕ کُنہِ قٕسمٕچ کلام کرن وٲلۍ۔ رۄب کران بیان، ثم نكصوا على رؤوسهم۔ ییٚلہِ یِمن ابراہیم علیہ الصلوۃ والسلامن ووٚن، یِمو ہِلٲے پنٕنۍ کلہٕ، یِمو کوٚر جسمٲنی طور اقرار، یِم چھِنہٕ کلام کران۔ یِمو کوٚر ایٚکسیپٹ، قد علمت ما هؤلاء ينطقون۔ أسۍ ہے زانان ٲسۍ یِم چھِنہٕ کلامٕے کران، اَسہِ ہے معلوٗم یِم چھِنہٕ کلامٕے کران، أسۍ کیٛازِ یِہٕنٛز عبادت کران؟ موقع آو ابراہیم علیہ الصلوۃ والسلامس رۄب سُنٛد توحیٖد بیان کرنس، رۄب سٕنٛز بڑٲیی بیان کرنس۔ ابراہیم علیہ الصلوۃ والسلام کران بیان، یہِ کران رۄب یہِ منظر کھینچان سورہ انبیاء ہس اندر۔ قال أفتعبدون من دون الله، کیٛاہ تُہۍ چھِوا رۄب ترٲوِتھ باقین ہٕنٛز عبادت کران؟ تِہنٛز عبادت کران، ما لا ينفعكم شيئا ولا يضركم، نہ چھِ یِم تُہنٛدِ نفعٕکۍ مٲلِک، نہ چھِ یِم تُہنٛدِ نۄقصانٕکۍ مٲلِک۔ تُہۍ چھِوا تِہنٛز عبادت کران؟ گوٚو اکھ سینٹنس۔ امہِ پتہٕ کوٚر بیٚیہِ ہن بیان ابراہیم علیہ الصلوۃ والسلامن، أف، افسوس ٲسِن، اُف ٲسِن تُہنٛدِ خٲطرٕ، تبٲہی ٲسِن تُہنٛدِ خٲطرٕ۔ ولم تعبدون من دون الله، تُہۍ چھِو رۄب ترٲوِتھ باقین ہٕنٛز عبادت کران۔ أفلا تعقلون، ہے تُہۍ کیٛازِ نہٕ سمجھان؟ تُہۍ کیٛازِ نہٕ غور و فکر کران؟ تُہۍ کیٛازِ نہٕ سمجھان؟ عقل چھِ ونان امہِ پتہٕ گژھِ قوم مانُن۔ قومن مون نہٕ۔ قومن کیٛاہ ووٚن؟ قومن ووٚن، قالوا حرقوه، قالوا حرقوه وانصروا آلهتكم إن كنتم فاعلين۔ ہے، اگر پنٕنۍ معبودانِ باطل چھُو بچاوُن، تیٚلہِ ترٲیِوُن ابراہیم علیہ الصلوۃ والسلام نارس۔ تیٚلہِ ترٲیِوُن ابراہیم علیہ الصلوۃ والسلام نارس، اگر پنٕنۍ معبودانِ باطل چھُو بچاوٕنۍ۔ یِمو توحیٖدٕچ دعوت دِژ، تِمن چھِ یِمنٕے مُشکِلاتن ہُنٛد سامنہٕ پٮ۪وان کرُن۔ یہِ دعوت چھَنہٕ آسان۔ أکِس رۄبس کُن دعوت چھَنہٕ آسان۔ اور یِتھَے کٔنۍ گٔے دارالندوہس اندر میٖٹِنٛگ۔ ییٚلہِ رسول اللہ صلی اللہ علیہ وسلمو دعوت دِژ، ییٚلہِ مکہ کٮ۪ن گلین اندر توحیٖدُک پرچار کوٚر رسول اللہ صلی اللہ علیہ وسلم، ییٚلہِ دشمنانِ اسلامو وُچھ اسلام چھِ روز بروز ترقی، رسول اللہ صلی اللہ علیہ وسلم سٕنٛدۍ فالوور چھِ روز بروز بڑان، یِمو بُلٲو میٖٹِنٛگ دارالندوہس اندر، قریشن ہُنٛد پارلیمنٹ۔ اتھ منٛز بُلٲوٕکھ میٖٹِنٛگ، اور وٲحد چھِ یہِ میٖٹِنٛگ یتھ منٛز شیطانن أکِس بُزرگ سٕنٛزِ شیپہِ اندر شرکت کٔر۔ آیہِ مُختٔلِف تجویٖز۔ مُختٔلِف قبیٖلن ہٕنٛدۍ سردار چھِ آمٕتۍ بُلاونہٕ۔ یتھ مکس اندر، یتھ وادی اندر چھُ رسول اللہ صلی اللہ علیہ وسلم دعوت دِوان، توحیٖدٕچ دعوت دِوان، سانٮ۪ن معبوٗدن، یِم کعبۃ اللہس اندر بُت چھِ، یِمن مُخٲلِف بیان فرماوان۔ اتھ مسلس کیٛاہ کرو؟ مُختٔلِف آرا آیہِ، مُختٔلِف آرا آیہِ۔ یہِ کٔرِون پننہِ وطنہٕ منٛز، ژھٕنِون یہِ کٔڑِتھ، یہِ گٔے نہٕ ایٚکسیپٹے۔ ہے، یہِ کٔرِون قید، ایٚکسیپٹے نہٕ۔ ابو جہلن دِژ راے، تمام قبیٖل سمو، زٕ زٕ نفر، اکھ اکھ نفر، یکدم کرو حملہٕ رسول اللہ صلی اللہ علیہ وسلمس، شہیٖد کرون۔ شیطان ووٚتھ کھڑا، دوٚپُن، بہتریٖن راے چھِ۔ ییٚلہِ تمام قبیٖلہٕ اتھ منٛز شٲمِل گژھن، اسہِ گژھِ نہٕ یِنہٕ والہِ وقتہٕ خٲطرٕ کٕہٕنۍ پرابلم۔ اور رب کرن بیان، یا رسول اللہ صلی اللہ علیہ وسلم، ومکروا، یِم ٲسۍ تدبیٖر کران، یِم ٲسۍ چال چلاوان۔ مکر اللہ، ربن تہِ کٔر بہتریٖن تدبیٖر، اور رب چھُ بہتریٖن تدبیٖر کران۔ یِم گٔے ناکام، یِم گٔے نامُراد اتھ کامہِ اندر۔ اور یِہوٚے طریٖقہٕ ییٚلہِ ابراہیم علیہ الصلوۃ والسلامن یِم دعوت کِس میدانس منٛز، دلیٖل ہٕنٛدِس میدانس منٛز خاموش گٔے، اکُے چیٖز، ابراہیم علیہ الصلوۃ والسلام ترٛٲیِو نارس۔ اگر تُہۍ پننٮ۪ن معبوٗدانہِ بٲطلن معاونت چھِو یژھان، مدد چھِو یژھان کرُن، توحیٖدس چھِ یہِ سربلندی۔ رب کران بیان، أحسب الناس، أحسب الناس أن يتركوا أن يقولوا آمنا وهم لا يفتنون۔ کیٛاہ حض لوٗکن چھا گُمان، یِم دِن توحیٖدٕچ دعوت، یِم کرن رب العالمین سُنٛد کُنٮ۪ر بیان، یِم کرن معبوٗدانہِ بٲطلن انکار، کیٛاہ یِم کیٛاہ یِن نہٕ پتہٕ آزماونہٕ؟ یِمن کیٛاہ یی نہٕ آزمٲیش؟ اور اعلان آو کرنہٕ، أنِو سا نار، نار کٔرِو جمع، زیُن کٔرِو جمع، ابراہیم علیہ الصلوۃ والسلام ترٛاوو نارس۔ اور ٲخرس پٮ۪ٹھ چھِ ابراہیم علیہ الصلوۃ والسلامس ونان، اے ابراہیم علیہ الصلوۃ والسلام، کر حقیقی معبود برحقس انکار، کر ژٕ تٔمِس انکار ییٚمِس کُن ژٕ دعوت چھُکھ دِوان، ان ایمان سانٮ۪ن معبوٗدن پٮ۪ٹھ۔ مگر یورٕ چھِ ابراہیم علیہ الصلوۃ والسلام جواب دِوان، مےٚ چھُ ایمان اوٚنمُت رب العالمینس، عبادتُک حقدار چھُ رب العالمین۔ حمدن تعریفن ہُنٛد حقدار چھُ رب العالمین۔ ییٚلہِ نہٕ ابراہیم علیہ الصلوۃ والسلام چھِ مانان، رِوایتن اندر آمُت، 40 دۄہن آو زیُن جمع کرنہٕ، امہِ پتہٕ آو نار زالنہٕ، ابراہیم علیہ الصلوۃ والسلام آو نارس ترٛاونہٕ۔ نارس ترٛاوان ترٛاوان چھُ ابراہیم علیہ الصلوۃ والسلام دعا منگان، حسبی اللہ ونعم الوکیل، مےٚ چھُ رب العالمین کٲفی۔ مےٚ چھُ رب العالمین کٲفی، میانہِ خٲطرٕ چھُ کٲفی رب العالمین۔ رب العالمینن کوٚر نارس حکم، قل یا نار کونی بردا وسلاما علی ابراہیم۔ اے نار، چٲنۍ خٲصیت چھِ اکھ، زالنٕچ خٲصیت چھِ ژےٚ منٛز، مگر ژےٚ چھُے رب العالمین سٕنٛدِ طرفہٕ حکم، ژٕ گژھ ٹھنڈٕ، تیوٗت گٔژھۍ زِ ٹھنڈٕ، تیوٗت تہِ گٔژھۍ زِ ٹھنڈٕ کہِ ابراہیم علیہ الصلوۃ والسلامس لگہِ سردی۔ سلامتی ہُنٛد کردار ہٲوزِ، سلامتی اندر تھٲوزن ابراہیم علیہ الصلوۃ والسلام۔ نارٕ منٛز درٛاو گُل تہٕ گُلزار پھٔلِتھ ابراہیم علیہ السلام۔ کامیاب گٔژھِتھ۔ اور امہِ پتہٕ ییٚلہِ نہٕ وۄنۍ قوم امہِ پتہٕ تہِ چھِ دعوت مانان، ییٚلہِ نہٕ قوم امہِ پتہٕ تہِ توحیٖد چھُ مانان، یِم واضح معجزات وٕچھنہٕ پتہٕ ابراہیم علیہ الصلوۃ والسلامن ترٛٲو یہِ بستی۔ انی ذاہب الی ربی سیہدین۔ بہٕ نیرو ربس کُن، رب کرِ ہدایت، بہٕ ترٛاوو یہِ بستی، بہٕ ترٛاوو یہِ علاقہٕ۔ علماء چھِ فرماوان، تتھ بستی اندر روزُن چھُ منع، یتھ بستی اندر توحیٖد آسہِ۔ ییٚتٮ۪تھ نہٕ توحیٖد آسہِ، ییٚتٮ۪تھ شرک آسہِ، ییٚتٮ۪تھ بدعت آسن، ییٚتٮ۪تھ خرافات آسن، تتٮ۪تھ گژھِ اکھ انسان پنُن پان بچاونٕچ کوٗشش کرٕنۍ۔ اور ابراہیم علیہ الصلوۃ والسلام درٛاو عراق پٮ۪ٹھٕ شام کُنتھ، مصر کُنتھ، فلسطین کُنتھ۔ یہِ اوس کُنُے علاقہٕ۔ اور سۭتۍ چھِ صرف تہٕ صرف سارہ علیہا الصلوۃ والسلام، گھر واجِنۍ۔ اور یِہے دعوت یُس دِژ رسول اللہ صلی اللہ علیہ وسلم، امے دعوت خٲطرٕ پیوٚو ابراہیم علیہ الصلوۃ والسلامس پنُن وطن تراوُن، امے خٲطرٕ پیوٚو وطن تراوُن رسول اللہ صلی اللہ علیہ وسلم۔ قولوا لا الہ الا اللہ۔ تُہۍ کٔرِو کُنِس رب العالمین سٕنٛدِ توحیدُک اقرار۔ روایتن اندر آمُت، فرمو رسول اللہ صلی اللہ علیہ وسلم، فرمووُکھ، تملک العرب والعجم، عرب و عجمٕچ بادشاہی کریو رب العالمین عطا۔ جو چاہتے ہو جہانگیری، محمد کی غلامی کرو، عرب کا تاج سر پر رکھ، شہنشاہ عجم ہو جا۔ ییٚلہِ ابراہیم علیہ الصلوۃ والسلام درٛاو، سۭتۍ چھِ خاندارِنۍ سارہ علیہ الصلوۃ والسلام۔ وتہِ آیہِ اکھ عظیٖم آزمٲیش، اکھ بادشاہ یُس مستوراتن سۭتۍ زیادتی اوس کران۔ اور ابراہیم علیہ الصلوۃ والسلامس ییٚلہِ پرٛژھنہٕ آو، ژےٚ سۭتۍ کُس یہِ خاتوٗن؟ ترٛیٚیِمہِ لٹہِ ابراہیم علیہ الصلوۃ والسلام اپُز ونان، فرماوان، قال اختی، مگر پننہِ ذاتہٕ خٲطرٕ نہٕ۔ دۄیہِ لٹہِ رب العالمین سٕنٛدِ خٲطرٕ، ترٛیٚیِمہِ لٹہِ سارہ علیہ الصلوۃ والسلام سٕنٛدِ عزت خٲطرٕ۔ کہ یہِ چھِ میٲنۍ بہن، یہِ چھِ میٲنۍ بیٚنہِ۔ امہِ پتہٕ آو سارہ علیہ الصلوۃ والسلامس کُن۔ فرموس، اے سارہ، فأتى سارة فقال يا سارة، اے سارہ، ليس على وجه الأرض مؤمنا غيري وغيرك۔ ژےٚ تہٕ مےٚ بغٲر چھُنہٕ یتھ رویہِ زٔمیٖنس پٮ۪ٹھ کٕہٕنۍ مومن۔ اتھ تناظرس اندر ووٚنمکھ مےٚ، ژٕ چھکھ مےٚ دیٖنی بیٚنہِ۔ امہِ پتہٕ ییٚلہِ بادشاہ سٕنٛدِس دربارس منٛز آیہِ سارہ علیہ الصلوۃ والسلام، بادشاہ چھُ ہٮ۪وان غلط ارادٕ سارہ علیہ الصلوۃ والسلامس کُن یُن، بادشاہ چھُ فالج گژھان۔ ترٛیٚیہِ لٹہِ گٔے یِہے حرکت۔ ترٛیٚیِمہِ لٹہِ چھُ بادشاہ ونان، اے سارہ، رۄبس کر دُعا، ژٕ کر رۄبس دُعا، بہٕ کرو تُہۍ آزاد۔ آزادٕے یوت نہٕ کینٛہہ، وۄنۍ چھِ مےٚ کوٗر، یہِ گٔے تۄہہِ گفٹ، یہِ گٔے تۄہہِ ہدیہِ۔ حضرت ہاجرہ علیہ الصلوۃ والسلام۔ امہِ پتہٕ ییٚلہِ نیران چھِ، یِہوٚے سارہ چھِ درمیان در بنان ابراہیم علیہ الصلوۃ والسلامس کہ اے ابراہیم، میانہِ بدلہٕ سوٗز نہٕ رۄبن اولاد، ژٕ کر دوٚیِم نکاح حضرت ہاجرہ سۭتۍ، بلکس أمۍ سٕنٛدے بدنہِ مبارکہٕ اولاد سوٗز رۄبن۔ تہٕ گۄڈنیُک انعام، انی جاعلک للناس اماما۔ مےٚ بنووُکھ امام، مےٚ کٔرٕے امامت عطا، مےٚ کٔرٕے پیشوٲیی عطا، مےٚ بنووُکھ خلیفہٕ، اے ابراہیم علیہ الصلوۃ والسلام۔ اور دوٚیِم انعام، واتخذ اللہ ابراہیم خلیلا۔ مےٚ بنووُکھ ابراہیم علیہ الصلوۃ والسلام خلیل، دوست۔ اور دوست سٕنٛز کوالٹی، خوٗبی، عظمت چھِ ییٚمہِ اندازٕ، ییٚلہِ یِہوٚے گرٕ واجِنۍ حضرت ہاجرہ علیہ الصلوۃ والسلام پنُن اولاد اسماعیل علیہ الصلوۃ والسلام رب العالمین سٕنٛدِ حُکمہٕ ترٲیِن کعبۃ اللہس برونٛہہ کنہِ۔ کعبۃ اللہ اوس نہٕ وُنہِ تعمیٖر۔ ابن عباس کران بیان، فرماوان، فرمو رسول اللہ صلی اللہ علیہ وسلم، ییٚلہِ ابراہیم علیہ الصلوۃ والسلامن پنٕنۍ گرٕ واجِنۍ تہٕ پنُن اولاد ترٛوو اتھ جایہِ، پانہٕ لوٚگ واپس نیرنہِ۔ پانہٕ درٛاو ابراہیم علیہ الصلوۃ والسلام واپس۔ گرٕ واجنہِ کوٚر اعلان، یا ابراہیم، اے ابراہیم، اے ابراہیم، أین تذهب؟ ژٕ کوٚت درٛاکھ؟ وتترکنا فی ھذا الوادی لیس انسان و شیء۔ ژٕ کوٚت درٛاکھ؟ أسۍ ترٛٲیِتھ تتھ وادی اندر، نہ چھُ ییٚتہِ کانٛہہ انسان، نہ چھُ ییٚتہِ کانٛہہ شے، نہ چھُ ییٚتہِ کانٛہہ کھٮ۪ن چٮ۪ن خٲطرٕ کانٛہہ شے۔ واپس دیُت نہٕ کٕہٕنۍ جواب ابراہیم علیہ الصلوۃ والسلام۔ یورٕ چھِ سارا بیٚیہِ سوال کران۔ فقالت له الله أمرك۔ اے ابراہیم، اے اسہِ ماجہِ پتھرن ییٚتٮ۪تھ ترٛاون والہِ، یہِ چھُ رب العالمین سُنٛد حُکم؟ فرماوان رسول اللہ صلی اللہ علیہ وسلم، پننہِ سرِ مبارک ہِلو ابراہیم علیہ الصلوۃ والسلامن، فرموس، آ، یہِ چھُ رب العالمین سُنٛد حُکم۔ أسۍ چھِ بعض اوقات ونان مستورات چھِ کمزور، مگر کائناتس منٛز چھِ تِم مستورات تہِ گُزریمژٕ یِمو ایمانُک اکھ اعلیٰ کردار چھُ ہوومُت۔ ہاجرہ علیہا الصلوۃ والسلام چھِ جواب دِوان، اے ابراہیم، ژٕ نیر، ییٚمِس رۄبس پٮ۪ٹھ ژےٚ ایمان، تٔمِس رۄبس پٮ۪ٹھ چھُ مےٚ تہِ ایمان، اسہِ کرِ نہٕ ضایع پروردگار۔ مگر ییٚلہِ ابراہیم علیہ الصلوۃ والسلام درٛاو، نیران نیران چھُ دعا منٛگان، نیران نیران چھُ دعا منٛگان، ربنا انی اسکنت من ذریتی بواد غیر ذی زرع۔ رۄبا، مےٚ ترٛوو پنُن عیال تتھ وادی اندر، ییٚتٮ۪تھ نہٕ زمیٖندٲری، ییٚتٮ۪تھ نہٕ کُنہِ کاشتکٲری ہُنٛد نام و نشانٕے چھُ۔ مگر عندک بیتک الحرام، محرم، چٲنِس حرمت وٲلِس گرس برونٛہہ کنہِ۔ اور بہٕ چھُسے دعا منٛگان پننِس عیال خٲطرٕ، ربنا لیقیموا الصلاۃ۔ کھٮ۪ن چٮ۪ن نہٕ گۄڈٕ کینٛہہ، گۄڈٕ منٛگان دعا ابراہیم علیہ الصلوۃ والسلام، اے رۄب، مےٚ ترٛوو پنُن اہل و عیال ییٚتنس، مگر ژےٚ چھُسے دعا منٛگان، یِم بنٲوزٮ۪کھ نمازِ گُزار، یِم بنٲوزٮ۪کھ پانس عبادت کرن وٲلۍ۔ اور دوٚیُم، لُکن ہٕنٛدٮ۪ن دِلن منٛز ترٛاو یہِ تڑپ، یہِ رغبت، یِم کرن اوکُن سفر۔ امیُک نتیجہٕ چھُو تُہۍ آز وٕچھان۔ لچھِ واد رۄپیہِ خرچاونہٕ سۭتۍ انسان سُنٛد تمنا، آرزو، بہٕ واتہٕ ہا تتھ سرزمیٖنس، بہٕ واتہٕ ہا تِمن وطن، بہٕ واتہٕ ہا تتھ سرزمیٖنس۔ یہِ چھُ ابراہیم علیہ الصلوۃ والسلام دعا منٛگان۔ امہِ پتہٕ چھُ ترٛیٚیِم دعا منٛگان کہِ رۄبہٕ، یِمن دیٖزِ وۄنۍ ثمرات، یِمن دیٖزِ رِزق، تاکہِ یِم بنن چٲنۍ، لعلہم یشکرون، تاکہِ یِم کرن چون شُکر۔ بیٛاکھ دعا امہِ برونٛہہ اتھ آیتس منٛز ابراہیم علیہ الصلوۃ والسلام رۄبس منٛگان کہِ اے رۄبہٕ، وَإِذْ قَالَ إِبْرَاهِيمُ رَبِّ اجْعَلْ، اے میانہِ رۄبہٕ، یہِ شہر بنٲوزٮ۪ن امنُک شہر۔ یُس ژٕ وٕنکیٚس چھُکھ وٕچھان سٲرسٕے دُنیاہس بد امنی، سوائے یِمن شہرن، سوائے یِمن حرمینن، اتھ چھُ پٔتۍ کِنۍ ابراہیم علیہ الصلوۃ والسلام سُنٛد دعا کہِ اے رۄبہٕ، یہِ شہر بنٲوزٮ۪ن امنُک شہر۔ اور اتھ سۭتۍ سۭتۍ یہِ میٲنۍ ذُریت گژھِ نہٕ ژےٚ بغٲر بیٚیہِ کٲنٛسہِ ہٕنٛز عبادت کرٕنۍ، یِم گژھن نہٕ شرک کرٕنۍ۔ اکہِ طرفہٕ یہِ کردار ابراہیم علیہ الصلوۃ والسلام، بیٚکہِ طرفہٕ سارہ ہاجرہ علیہا الصلوۃ والسلام۔ ییٚلہِ معموٗلی کینٛہہ کھٮ۪ن چٮ۪ن سۭتۍ اوس، یہِ مۄکلیو۔ صفا مروہ کران ہاجرہ علیہا الصلوۃ والسلام ستھ چکر، ریگستان ایریاہن اندر باسان دوٗرِ شاید آب چھُ۔ صفا مروہ کران آب کِس تریشہِ ہٕنٛزِ تلاشس اندر حضرت ہاجرہ علیہا الصلوۃ والسلام ستھ چکر۔ رۄبس گٔے ییٖژ یہِ ادا پسند، یا رسول اللہ صلی اللہ علیہ وسلم، حج نہٕ تیٖتِس کالس قبوٗلٕے، یوٗتِس کالس نہٕ حٲج ستھ چکر کرِ، ییٖتِس کالس نہٕ صفا مروہ کرِ۔ ہاجرہ علیہا الصلوۃ والسلام ٲس پننِس اولاد سٕنٛدِ خٲطرٕ تریش ژھانڈان۔ مےٚ گوٚو سوال ذہنس اندر، آز صفا مروہ کرن والہِ حٲج صٲب، صفا مروہ کرن والہِ تریشہِ بوتل اتھس اندر، تریشہِ بوتل چھے اتھس کیتھ، مگر صفا مروہ چھُ کران۔ وجہ؟ دپان، یہِ چھُ رۄب سٕنٛزِ ٹٲٹھ بندی ہُنٛد طریٖقہ کار۔ مےٚ دوٚپمَس، ییٚلہِ رۄب سٕنٛز ٹٲٹھ بندی ہُنٛد یہِ کردار چھُ، یُس طریٖقہ کار رسول اللہ صلی اللہ علیہ وسلم، سُہ طریٖقہ کار کتہِ ترٛایہِ اکھ مسلمان؟ کتہِ چھُ ترٛاوُن جٲیز أکِس مسلمانس؟ کہ صفا مروہ کٔرِ ہاجرہ علیہا الصلوۃ والسلامن چکر۔ اور حٲج صٲبس چھُ یِوان وننہٕ، ژٕ تہِ پٔکۍ زِ تتٮ۪تھ تیز، ییٚتٮ۪تھ ہاجرہ، ییٚتٮ۪تھ میٲنۍ بندی تیز چھے پٔچمٕژ، ییٚتٮ۪تھ میانہِ بندی پتھ کُن چھِنَے دِژمٕژ نظر، میٲنِس بچس ما واتنایہِ کانٛہہ جانور تکلیف، ژٕ تہِ دِزِ واپس نظر کعبۃ اللہس کُن۔ عظمت، فضیلت حضرت اسماعیل علیہ الصلوۃ والسلام۔ ترٛوو ابراہیم علیہ الصلوۃ والسلامن پنُن عیال۔ تہٕ گۄڈٕنِچ بشارت کہ اے ابراہیم، ژٕ چھُکھ امامت کٔرٕے عطا۔ دوٚیِم، ژٕ بنوومکھ خلیل۔ ترٛیٚیِم انعام، وبشرناه باسحاق نبیا من الصالحین۔ وۄنۍ آیہِ واریاہ کال گُزرنہٕ پتہٕ رب العالمین سٕنٛدِ طرفہٕ فرشتہٕ، یِم ابراہیم علیہ الصلوۃ والسلامس بشارت دِنہِ آیہِ۔ رب کران بیان، ییٚلہِ مےٚ فرشتہٕ سوٗزۍ، ابراہیم علیہ الصلوۃ والسلامس نِش۔ زٕ کامہِ ہٮ۪تھ، اکھ دِیِو میٲنِس بندس بشارت۔ کمِچ؟ اسحاق علیہ الصلوۃ والسلام۔ حضرت اسماعیل چھُ حضرت ہاجرہ سُنٛد اولاد، حضرت اسحاق چھُ حضرت سارہ سُنٛد اولاد۔ اور ییٚلہِ فرشتہٕ آے، مہمان نواز اوس ابراہیم علیہ الصلوۃ والسلام۔ مہمان نوازی ہُنٛد اعلیٰ کردار اوس ابراہیم علیہ الصلوۃ والسلامس۔ انسٲنی شکلہٕ، نوجوانن ہٕنٛز شکلہِ منٛز آیہِ فرشتہٕ۔ یِمے ژاے ابراہیم علیہ الصلوۃ والسلامس نِش۔ ابراہیم علیہ الصلوۃ والسلامن کوٚر کھٮ۪ن چٮ۪ن تیار۔ فرشتہٕ چھِنہٕ کھٮ۪ن چٮ۪ن کھٮ۪وٲنی۔ ابراہیم علیہ الصلوۃ والسلام بامبرے، مگر یورٕ کوٚر یِمو واپس، قالوا لا تخف، اے ابراہیم علیہ السلام، تُہۍ مہٕ بامبرِو، انا ارسلنا الی قوم لوط، اَسہِ چھُ وٕنکیٚس حُکُم آمُت، قومِ لوٗطس کٔرِو عذاب۔ قومِ لوٗطس عذاب کرنہٕ چھِ أسۍ آمٕتۍ۔ اور دوٚیمہِ طرفہٕ ابراہیم علیہ الصلوۃ والسلام سٕنٛز خاندارِنۍ، یعنی سارہ علیہ الصلوۃ والسلام چھِ أتِنس کھڑا۔ امہِ پتہٕ چھِ یہِ اَتھ تبسم ترٛاوان، وامرأته قائمة فضحكت۔ أمۍ ترٛوو تبسم۔ تبسم کیٛازِ ترٛووُن؟ ییٚلہِ أمۍ بوٗز، فبشرناها بإسحاق۔ ییٚلہِ أمۍ بوٗز، اے ابراہیم، بیٚیہِ چھِ آمٕتۍ أسۍ بشارت دِنہِ أکِس صالح نبی سٕنٛز، حضرت اسحاق علیہ الصلوۃ والسلام۔ از خاندر کرنہٕ پتہٕ، نکاح کرنہٕ پتہٕ، اگر نہٕ ؤریس دۄن ؤرین اللہ تعالیٰ آزماوان چھُ، اولاد چھُنہٕ سوزان، یکدم چھُ انسان توحید نِش ڈلان، ٹریک نِش ڈلان، بزرگی ہٕنٛدِس حالتس اندر۔ بزرگ چھُ امہِ ساتہٕ سارہ علیہ الصلوۃ والسلام۔ 80 ؤرین، 100 ؤریس، 150 ؤریس چھُنہٕ اولادٕے۔ ییٚمہِ ساتہٕ بزرگ چھُ، امہِ ساتہٕ آو رب العالمین سٕنٛدِ طرفہٕ پیغام، وۄنۍ دِمو أسۍ سُہ پیغمبر، سُہ نبی، ییٚمہِ سٕنٛدِ ذُریت اندر بے شمار نبی پیغمبر انہِ رب العالمین۔ حضرت اسحاق علیہ الصلوۃ والسلام، أمۍ سُنٛد اولاد یعقوب علیہ الصلوۃ والسلام، یعقوب علیہ الصلوۃ والسلام سُنٛد اولاد یوسف علیہ الصلوۃ والسلام۔ بے شمار پیغمبر۔ یہِ چھِ بیٛاکھ بشارت، اے ابراہیم علیہ الصلوۃ والسلام۔ امہِ پتہٕ بیٛاکھ بشارت، اے ابراہیم علیہ الصلوۃ والسلام۔ ییٚلہِ ژےٚ وۄنۍ کعبۃ اللہ تعمیٖر کوٚرُکھ، واتخذوا من مقام ابراہیم مصلیٰ، یتھ کنہِ پٮ۪ٹھ کعبۃ اللہ تعمیٖر آو کرنہٕ، تتھ متعلق کوٚر بیان، فیہ آیات بینات۔ اتھ کعبۃ اللہس اندر چھِ واضح آیات، یِمو آیاتو اندر چھِ مقام ابراہیم، مقام ابراہیم، یتھ پٮ۪ٹھ، یتھ کنہِ پٮ۪ٹھ روٗزِتھ ابراہیم علیہ الصلوۃ والسلامن کعبۃ اللہ تعمیٖر کوٚر۔ اور ابراہیم علیہ الصلوۃ والسلام چھُ دعا منگان۔ ییٚلہِ پنُن اولاد چھُ ترٛاوان، پننہِ خاندارنہِ چھُ ترٛاوان اتھ بے آب گیا وادی منٛز، کینٛہہ دعا منگنس سۭتۍ سۭتۍ چھُ یہِ دعا تہِ آمُت یُس سورہ بقرہ کہِ حوالہٕ۔ نیران نیران کوٚر رب ابراہیم علیہ الصلوۃ والسلامن دعا، ربنا وابعث فیہم رسولا۔ اے رب، یِمن کُن کرُن مبعوث اکھ رسول۔ یتھ بیان کوٚر رسول اللہ صلی اللہ علیہ وسلمو، فرمووُکھ، بہٕ چھُس دعا ابراہیم علیہ الصلوۃ والسلام۔ یُس دعا ابراہیم علیہ الصلوۃ والسلامن کوٚر، پنُن خاندارِنۍ اَتٮ۪تھ ترٲیِتھ، پنُن اولاد اَتٮ۪تھ ترٲیِتھ، نیران نیران دعا کران، ربنا وابعث فیہم رسولا منہم، یِموٕے منٛز۔ اور وٲحد چھُ اسماعیل علیہ الصلوۃ والسلام سٕنٛدِ ذُریت اندر رسول اللہ صلی اللہ علیہ وسلم پیغمبر۔ بیٚیہِ طرفہٕ اسحاق علیہ الصلوۃ والسلام سٕنٛدِ ذُریت اندر بنی اسرائیلس کُن بے شمار پیغمبر، مگر اسماعیل علیہ الصلوۃ والسلام سٕنٛدِ ذُریت منٛز 5500 ؤری گُزرنہٕ پتہٕ دُنیاہس آو مبعوث کرنہٕ رسول اللہ صلی اللہ علیہ وسلم۔ اور بیان فرموو، بہٕ چھُس ابراہیم علیہ الصلوۃ والسلام سُنٛد دعا، اتھ سۭتۍ سۭتۍ عیسیٰ علیہ الصلوۃ والسلام سٕنٛز بشارت، یُس سورہ صف کہِ حوالہٕ کوٚر بیان عیسیٰ علیہ الصلوۃ والسلامن، اے میانہِ قومہٕ، بہٕ آس تصدیق کرنہِ، اکھ آس بہٕ تصدیق کرنہِ موسیٰ علیہ الصلوۃ والسلام سٕنٛدِس نبوتس، تِہنٛزِ کِتابہِ، بیٚیہِ آس بہٕ وبشرنا، بیٚیہِ آس بشارت دِنہِ أکِس پیغمبر سٕنٛز، ییٚمۍ سُنٛد ناو چھُ محمد، ییٚمۍ سُنٛد ناو چھُ احمد صلی اللہ علیہ وسلم۔ یِم چھِ انعام ابراہیم علیہ الصلوۃ والسلامس، کہ یِمن آزمٲیشن پٮ۪ٹھ کامیاب گژھنہٕ پتہٕ یِم انعام چھِ۔ اور انعامو منٛز اکھ عظیم تہٕ ٲخری انعام، سُہ گوٚو رسول اللہ صلی اللہ علیہ وسلمو یُس پننِس اُمتس درودٕچ تعلیٖم دِژ، تتھ درودس منٛز تھووُکھ یاد ابراہیم علیہ الصلوۃ والسلام بیٚیہِ تٔمۍ سٕنٛز ذُریت۔ اللهم صل على محمد وعلى آل محمد۔ دعا منگان رحمت خٲطرٕ، برکت خٲطرٕ دعا رسول اللہ صلی اللہ علیہ وسلم، بیٚیہِ آلِ محمد، اہلِ بیتن ہٕنٛدِ خٲطرٕ دعا، درود۔ اہلِ بیتن مقام مرتب انشاءاللہ تعالیٰ یِنہٕ والٮ۪ن ہٕنٛدٮ۪ن خطبن اندر ماہِ محرمس منٛز پیٚیہِ انشاءاللہ تعالیٰ تفصیلاً روشنی اتھ پٮ۪ٹھ۔ اور دوٚیمہِ طرفہٕ تِتھے کٔنۍ، یِتھ کٔنۍ رحمت، مغفرت، برکتُک دعا کوٚر رسول اللہ صلی اللہ علیہ وسلمو کہ ابراہیم علیہ الصلوۃ والسلام سٕنٛدِس اہل و عیالس، ذُریتس۔ گوٚو، ییٚمہِ ساتہٕ ژٕ مسلمان درود چھُکھ پران، ژٕ چھُکھ پران ابراہیم علیہ الصلوۃ والسلامس پٮ۪ٹھ تہِ درود۔ نہ صرف ابراہیم علیہ الصلوۃ والسلامس پٮ۪ٹھ، تٔمۍ سٕنٛدِس سٲرسٕے ذُریتس، یِم تہِ بنی اسرائیلس کُن پیغمبر آیہِ سوزنہٕ، تِمن تمامن پٮ۪ٹھ چھُکھ ژٕ درود و سلام پران، تِمن تمامن پٮ۪ٹھ چھُکھ ژٕ درود سوزان۔ اور ژےٚ وَنی اَمہِ باوجوٗد تہِ کانٛہہ، نہ حظ، تُہۍ چھِو نہٕ درود پران۔ ژٕ چھُکھ سُہ درود پران، ییٚمہِ سۭتۍ تمام انبیاء علیہ الصلوۃ والسلامن پٮ۪ٹھ درود، تمام اہلِ بیتن پٮ۪ٹھ درود۔ امِچ تربیت دِژ رسول اللہ صلی اللہ علیہ وسلم۔ عام روایتن اندر کتھ حدس تام چھِ روایت صحیح، 72,000 پیغمبر آیہِ بنی اسرائیلس کُن مبعوث کرنہٕ۔ گوٚو مانا ژٕ چھُکھ 72,000 پیغمبرن پٮ۪ٹھ درود سوزان اور اتھ سۭتۍ سۭتۍ اہلِ بیتن پٮ۪ٹھ۔ تہٕ یِمن آزمٲیشن پٮ۪ٹھ، وَإِذِ ابْتَلَىٰ إِبْرَاهِيمَ، رۄبن آزمو ابراہیم علیہ الصلوۃ والسلام، اور رۄب کرن بیان، سُہ اُتریاو تِمن آزمٲیشن پٮ۪ٹھ، سُہ گوٚو کامیاب تِمن آزمٲیشن پٮ۪ٹھ۔ ییٚلہِ کامیاب گوٚو، رۄبن ووٚننس، قَالَ إِنِّي جَاعِلُكَ لِلنَّاسِ إِمَامًا۔ وۄنۍ کٔرمَے امامت عطا، مگر پیغمبرن ہُنٛد دِلہِ مبارک کیٛاہ چھُ آسان؟ ابراہیم علیہ الصلوۃ والسلام چھُ فرماوان واپس، قَالَ وَمِن ذُرِّيَّتِي، اے رۄب، یُس ژےٚ مےٚ کوٚرُتھ امامت عطا، میٲنِس ذُریتس۔ رۄبن کوٚر اصوٗل بیان، رۄبن کوٚر اصوٗل بیان، قَالَ لَا يَنَالُ عَهْدِي الظَّالِمِينَ، یِم چانیو اولادو اندر ظٲلِم نیرن، یِم شرک کرن، یِم بدعت کرن، تِمن امامت میلہِ نہٕ۔ یِم نیکوکار آسن قیامتس تام، تِمن میلہِ عزت، تِمن میلہِ وقار، تِمن میلہِ بلندی۔ آز یُس أسۍ بے عزتی، آز یُس أسۍ نقصان چھِ وٕچھان، آز یُس أسۍ کمزوری چھِ وٕچھان، اتھ چھُ سبب، اسہِ چھُ سُہ پیغام تروومُت، اسہِ چھُ سُہ دعوت تروومُت، توے چھِ آز مسلمان ذلتٕکۍ شکار۔ ییٚمہِ ساتہٕ واپس یی تتھ طریٖقس، تتھ منہجس پٮ۪ٹھ، یُس منہج ترٲوِتھ گٔے انبیاء علیہ الصلوۃ والسلام، اکھ وعدٕ چھُ تیٚلہِ رب العالمین سٕنٛدِ طرفہٕ، إِنِّي جَاعِلُكَ لِلنَّاسِ إِمَامًا۔ تیٚلہِ چھُ کامیٲبی ہُنٛد وعدٕ، تیٚلہِ چھُ کامرٲنی ہُنٛد وعدٕ۔ رب العالمینس کرو دعا، رب العالمین دِیِن پرنہٕ پتہٕ عمل کرنُک توفیق۔ ربا سٲنۍ سٲری حاجت کر روا، رب العالمین سٲنۍ سٲری حاجت کر روا، رب العالمین سٲنۍ سٲری حاجت کر روا۔ آمین یا رب العالمین۔ الحمد لله، الحمد لله نحمده ونستعينه ونستغفره، ونعوذ بالله من شرور أنفسنا ومن سيئات أعمالنا. من يهد الله فلا مضل له، ومن يضلله فلا هادي له. وأشهد أن لا إله إلا الله وحده لا شريك له، وأشهد أن محمدا عبده ورسوله. أما بعد، ألا فإن خير الحديث كتاب الله، وخير الهدي